السلام علیکم آل فرینڈ۔ اگر تۄہہِ زندگی منٛز زانٛہہ ٹرٛوٗ لَو کوٚرمُت چھُو نا، تیٚلہِ کٔرۍزیو تنہا شوکتٕنۍ چینل سبسکرایب، بیٚیہِ دبٲیزیو بیل آیکن، کیٛازِکہِ یہِ چھےٚ دِل پھٕٹمٕتٮ۪ن ہٕنٛز چینل۔ محبتُک دُشمن دُنیا سورُے، یہِ کتھ چھےٚ پتہٕ وتہٕ پٮ۪ٹھ آمٕژ۔ محبتُک دُشمن دُنیا سورُے، یہِ کتھ چھےٚ پتہٕ وتہٕ پٮ۪ٹھ آمٕژ۔ محبتس مارن وٲلۍ موٗدۍ خبر کر، محبتس مارن وٲلۍ موٗدۍ خبر کر، محبت چھِ وُنہِ تہِ زِندٕ۔ کھژان چھِ یِم اسان اسان پھاسہِ، محبت کرن وٲلۍ چھِ کھژان اسان اسان پھاسہِ۔ پتہٕ چھِ موتس سۭتۍ ڈران، پتہٕ چھُ یِمن محبتُک خوف لگان۔ پاگل چھِ تِم لُکھ یِم دِلہٕ سان محبت چھِ کران، اینڈس چھُکھ دھوکہٕ لگان۔ چلو بوزو أزِچ کال ریکارڈنگ۔ واہ، ہے زُوا، ژٕ کیٛاہ کران ییٚتٮ۪تھ یار؟ کِہیٖنۍ نہ تنہا، بہٕ اوسُس ییٚتی بِہِتھ یار۔ یہِ کیٛاہ چھُتھ نَرِ ژےٚ کوٚرمُت یا؟ خوٗنہٕ بلاے اکھ کَجے یِوان یا؟ ہے تنہا، تٔمۍ ہا لٔج ہنٛگہٕ تہٕ منٛگس پٮ۪ٹھ مےٚ سۄ لڑٲے، نہ چھِ مےٚ کتھا نہ کینٛہہ۔ کر سُہ زُوا فون یا۔ ہے تنہا، سُہ نہ تُلی نہٕ میون فون یا۔ کر ژٕ فون، ییٚلہِ سُہ تُلہِ تیٚلہِ وَن تہٕ ژٕ مےٚ۔ ہے وٕچھ تنہا، بہٕ کرس نہ، سُہ نہ چھَنہٕ تُلٲنی، تھاو نظر۔ Is speaking to someone else. You can wait or call again later. آپ نے جس ویکتی کو کال کیا ہے، وہ ابھی دوسری کال۔ ہاں، ہیلو۔ ہیلو۔ ہاں، وَن سا، کیٛاہ دٔلیٖل؟ ہے جِگر، ییٚلہِ فون ژَٹَکھ، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، مےٚ کیٛاہ خطا چھُ؟ نہ چھَکھ ژٕ میون فون تُلان، نہ چھَکھ وٹسیپَس پٮ۪ٹھ رِپلاے دِوان۔ مےٚ گٔیے غلطی کانٛہہ، مےٚ وَن تہٕ۔ مےٚ کَتہِ ووٚن ژےٚ چھے غلطی کینٛہہ؟ مےٚ دوٚپمَے ژےٚ، مےٚ ٲسۍ زِ نہٕ فونٕے کَران۔ کۭتیاہ لَٹہِ سَمجھاوَتھ ژٕ بہٕ؟ مےٚ چھُ گَرِکٮ۪ن منٛز پرٛابلِم گژھان، بہٕ چھَس نہٕ ہٮ۪کان فونٕے تُلِتھ۔ اگر ژےٚ گَرِکٮ۪ن منٛز چھے فون تُلنَس پرٛابلِم گژھان، تیٚلہِ کِتھ کٲٹھۍ ٲسٕکھ ژٕ وٕنکٮ۪س ویٹِنٛگ منٛز؟ ہاں، وَنہِ؟ بہٕ ٲسٕس گَرِکٮ۪ن فون کَران، مےٚ کیٛاہ کَرَن اَتھ پٮ۪ٹھ گَرِکۍ؟ بہٕ ٲسٕس گَرِکٮ۪نٕے فون کَران۔ ژٕ اوسُکھ وٕنۍ وَدان، وۄنۍ کیٛازِ چھُکھ اَسان؟ چھُکھ ڈرٛاما لاگان؟ کیٛاہ گوٚے ژےٚ؟ ژےٚ چھے پَے بہٕ کیٛازِ چھُس اَسان؟ کیٛازِ چھُکھ اَسان؟ ییٚمِس سۭتۍ ژٕ کَتھ کَران ٲسٕکھ نَے، سُہ چھُ مےٚ دوس، یہِ اوس تٔمِس مے ووٚنمُت، یہِ آزماوُن، مگر ژٕ درٛایَکھ بے وفا۔ تُلہِ ژَرِ فون، یہِ نَے أزکہِ دُبارٕ مےٚ زانٛہہ فون کَرٕ، بیٚیہِ وٕچھ چون اَصلی بُتھ۔ بہٕ یا مَرے اگر فون ژھٕنُکھ، مےٚ گٔے غلطی، اَکھ کَتھ بوز، اَکھ کَتھ۔ بیٚیہِ خۄدایَس حوالہٕ وۄنۍ۔ ہے زُوا، ژےٚ کیٛازِ ووٚنُتھ تٔمِس اَپُز؟ ژےٚ نَے دِتُتھ نہٕ کٲنٛسے نمبر یا۔ تنہا، ہو، ہو، زُوا بلاے لَگے۔ اگر نہٕ یہِ بے وفا آسہِ ہے، تیٚلہِ کیٛازِ منٛگے معٲفی؟ مےٚ آوے تَس دِلَس دَہ دَہ وَنان، یہِ چھےٚ نہٕ فونٕے تُلان، یہِ چھےٚ بیٚیہِ کٲنٛسہِ سۭتۍ لَو کَران۔